ہتے شایستہ جان ژے چھیا پتہ أمس گرجس گئیسے بہ رات رخصتس دوپمس اس وی گھن لگے گھر تس ست کٹ دہ ٹور وار رت امید یم یوکن تل اس زہ بی سمکھو اصل پاٹ کارو تہ ست دہ ٹور بی منجومس آنچار دوپمس ام آنچار مز دت مے اڑ رس اس تہ اوتر اوسو اس خاطر بنومت پتے موگس مے خبر ترسا سمجھ کیا اسس بہ منگان مے نہ باسا تمس تور سمجھ تہ مگر آم منجس مے پتہ مے ونس پتہ اردو پٹ عام عام خبر ترسا سمجھ اختی اسم اور ونان کیا تھن ککلی سمجھی تورم نہ کیا تھا کلیز کیا تھانے اسم ونان دمے بہ تہ مے چھ نوش بناون حرام مے تر سہ کتھ سمجھی ونے وچھو کیا آسن تھومت ون وچھو نا یتھی گھر نیرو کیا دی ست مے دوپ پتہ ون پگہ دپہ ژے پرستھوی نہ گھر اوسے گھن بہ دمہ ہو ست یہ ست اد اس تہ کشر مے تھوس نہ تت وار مے کیا ونو زہ دہ بروٹھی گھر گھے بہ مے دپ بہ وچھ یہ کیا دی مے ست پتہ کرنا بہ پگہ کم یل کشر تر اتی دمس بٹ پت اصل اصل چیز ست نت اگرے کنجوسی ہو مین چھس نا پتہ بہ کچا خطری چھس بہ تارس پت فکر تت بہمس پت سورے بدل تت ونے گھس تھون اصل اصل چیز باقی چھو ون سہل بی کر تو ث لگس کم ثت گھس تو پت امس آز مش دپس اچھی گھن گھر مے اون ما تور تمن سمجھ سود ث ون زس دپس ممی جی چھو آنچار مونگمت تمس تھزو سہ لگے ثے تگی تہز مش ون اصل پٹ مے ما چھ تگان تمس ست کر نہ حظ ممی جی آو نہ اوڑ گو نہ ڈوڑ ون اس کتھ چھن اس نے ون ڈسائڈنگ کور نس کم دہ تارو گھر تہ گئی جلدی جلدی امس گرجا آنٹی رخصت ہن موقت گھس بہ تہ گئی مندچ یل اس تنویر صوب ون ہا پھلان دہ ترو اس گھر اد تمی دہ بھیج ہو پت اک دہ بروٹھی رخصت بی منگز ہا سیودے آنچارس یم کیس دہان یم چھ ترک ویت بناوان یم چھ سان پٹ بھرن جارس مز اڑرس یم چھ وری کس وریس کھا یم چھ صبحس بریک فاسٹس مز تہ آنچار کھیوان تمہ ورائی گئی یہ زندگی انکمپلیٹ مگر اس کت گئی وس ون تہ رخصت منگنہ ون زن گئی نس فی الحال ون بی ہفتس تان گھر یہ گئی مندچ دپان امس نو ون بوزمت تہ یم اس شاید آنچار منگنہ آمت یور کیا روو تہ ممی جی بہ گھو نا بی اہز نوش نش بی منگو نا بہ امس آنچار یہ چھو تہ چھو پان ون چھو مے کت چھو تہ ات مز باغ لمان ول ژ کر ہوت ژ کر یہ ون ونمت چھوس تہ دیو سہ باقی منگو نا بہ تمس کی بی کت گھو ون ون اس کتھ چھن گھر گھنس ون ون تنویر صوبن چھٹی کم دہ چھ مے مکلان اس کم دہ گھو اسے ون چیز تہ چھ اننے ون یل شاپنگا واپنگا مکلاو ہو کرت اد گھا پت اس رخصتس اس لگ ہا پت رخصت ہن سی ٹائم زن اسی تمام رشتہ سون آمت جمس مز تو اس ہموک رخصت گھر پیوت اس اخ پت لگ زہ گنٹ امن رخصت منگنس پت کیا زن گیو تہ تہ چھو ممی جی تیوت توت کھیوان یوت توت وچھ مے زندگی مز کانہہ کھیوان بہس دپان ممی جی تہ کوتا چھو تمبلان تہ کوتا چھو بامبران کیہ چھن ون پرواے ون تہ پان ون چھو گومت اور یور مقرر تہ رٹ زو اخ اکس نش نہ لگ یہ سود ون بہ انے نا آنچار رس کیا اگر چون کم آسہ نا کیا کرن مے تیل گو ممی جی ون کیا گو تیل گئیس بہ تمس ممی جی ونکس گئیس بہ ٹیمی جی مے مونگ نا آنچار ونکس چھس بہ غلط نہ تہ ازکین شرین اچھو گھا انسلٹ اگر کھا کس ہمسایس چیز منگان نہ پت کیا زن گو یہ پگہ کشیر بہ کڑ نہ یہ ژھڑو اتھو ام سی دم بہ کم کم چیز ست یہ گھس تھون تا روز قیامت یاد مے کیا دیت ام ست ام کم چیز دت مے ست ام کشیر مز کیا گوس نہ شائستہ جان ژ چھ مے روپ کران نہ ژھن سی بلائے بہ ون خلیل صوبس سہے ان مل مے نہ چھن آنچار ضرورت ژے کورت مے قہر رٹت زنے چھ مے ژور کرمز زنے مونگ مے تمس خبر کیا نہ کیا گوس شائستہ جان ژے مے دنن کرت لگی ممی جی مے نہ حظ ون نہ تہ تہ نیو مے غلط مطلب اصلے کوروس تہ موگو امس امب آنچار ون کیا یہ پگہ کشیر اس دموس تہ حق آنچار تہ مجھے آنچار کرتن عش کرتن شاہی
مگر مےٚ ووٚنمو اَسہِ اوس وٕنہِ ٹایم گَرٕ گژھنَس، تۄہہِ پَزِ ہو نہٕ وٕنی رۄخصتَس گژھُن کینٛہہ، تۄہہِ پیٚیوٕ تیُتھ کال وۄنۍ پانٛژِ لَٹہِ گژھُن یُتھ کال اَسہِ گَرٕ گژھنَس وٲرۍ پیٚیہِ، وَمَن چھُنا پانسٕے، بیٚیہِ نہ حظ چھُنہٕ مےٚ کینٛہہ، مےٚ کیٛاہ احتِراج چھُ، یہِ چھو تۄہہِ فرٛٮ۪نٛڈ، تُہۍ چھُو أمِس فرٛٮ۪نٛڈ، خۄدا صٲب تھٲیتنو ہمیشہٕ دوستان موٗجوٗد، اَسے وۄنۍ وارٕ کارٕ پَنُن زٔمیٖن ہیوٚت ییٚتہِ، وۄنے چھُ اَسہِ یُنُے، اَسہِ لَگہِ گِرجا آنٹہِ سۭتۍ ہمیشہٕ مُلاقات، یہِ گژھِ دوستان اَسہِ ہمیشہٕ روزُن موٗجوٗد، بیٚیہِ آیہِ اَسہِ ہمیشہٕ بَکار گۄڈنٮ۪تھ بیٚیہِ، نہ زانہن تَمہِ وِزِ تہٕ نہ کینٛہہ، یہِ آیہِ اَسہِ بِچٲر اورے کَم چیٖز ہٮ۪تھ تَمہِ وِزِ، نَے لَگہٕ یہِ کیٛاہ وَنَے، مےٚ چھِ یِوان أچھ بُکۍ، مےٚ پھیری أمِس گِرجُن تَتہِ واریاہ، مےٚ چھُ أمِس سۭتۍ وُردو کَرنَس یِوان کُس مَزٕ، نَے مےٚ اوسَے کَم تَمنا بَچپَن پٮ۪ٹھ، واے بہٕ گٔژھٕس بَنٕنۍ لٮ۪کچَرَر، بہٕ کَرٕ ہا اُردو، اَتَے لَگہٕ یے آزَے مےٚ باسیو زِندگی منٛز بہٕ چھَس خبر کۄس اَفسَر بَنیمٕژ، ییٚلہِ بہٕ گِرجَس سۭتۍ اُردو چھَس نہ کَران، تَے مےٚ چھُ باسان بہٕ چھَس وٕڑا آسمانَس پٮ۪ٹھ، بہٕ چھَس پَکھٕ وہراوان، نَے لَگہٕ یا بہٕ کوٗتاہ خۄش چھَس گژھان، مےٚ تہِ چھو اُردو تَگان، پَرنہٕ کَرنہٕ روٚستُے، نَے سۄ گِرجاے چھِ مےٚ آسان بٕتھِ وٕچھان، ییٚلہِ بہٕ اُردو چھَس نہ تٔمِس سۭتۍ کَران، سۄ حظ چھِ گژھان کَنفیوٗجنَس منٛز، سۄ حظ چھِ دَپان ییٚمِس کَتہِ چھِ یہِ ڈِگری، اوترٕ ہے ووٚنُن اَکہِ دۄہ دوٚپُن ژےٚ کوٗتاہ چھُے پوٚرمُت، مےٚ دوٚپمَس مےٚ بہت پَرتا ہے، بہٕ گَرِ سارنٕے پَرتا ہے، بہٕ خانٛدارَس پَرتا ہے، بہٕ شُرٮ۪ن پَرتا ہے، بہٕ نۄشَن تہِ پَرتا ہے، بہٕ اَنٛد ہٮ۪تھ سارنٕے پَرتا ہے، بہٕ نہٕ کٲنٛسہِ ہُنٛد مانتا ہے، اَکھتُے اوسُن پَتہٕ کوٚرُن چٲرٕس، دوٚپُن او تیٚلہِ ژےٚ واریاہ ڈِگری بٔڑ آستا ہے، ژٕ ییٖژاہ قٲبِل آستا ہے، نَے لَگہِ ہا سۄ چھِ ڈِلہٕ گژھان آسان دَپان چھِ ژٕ کۭژاہ اَصٕل کَتھ چھَکھ کَران، مےٚ چھِ ژےٚ سۭتۍ گژھان کَتھ کَرٕنۍ خۄش، مگر مےٚ تہِ چھےٚ کَم گژھان تٔمِس سۭتۍ کَتھ کَرٕنۍ خۄش ییٚلہِ بہٕ تٔمِس سۭتۍ اُردو چھَس کَران، مےٚ چھِ نِوان تَمہِ وِزِ پانَس بَرابَرٕے کانٛہہ اَتھِ، بہٕ چھَس دَپان چھَما چھِٹھ تہٕ چھَما کٲنٛسہِ، اَکھا بٕے تہٕ بیٚیہِ چھےٚ کانٛہہ، تَے بہٕ تہِ چھَس تَمہِ وِزِ تیوٗت خۄش گژھان، نَے ژٕ کَتہِ چھَکھ مےٚ وۄنۍ بوٗتہٕ سٕنٛدۍ پٮ۪ٹھ اورٕ وٕچھان بٕتھِ، ژٕ نَے چھَکھ نہٕ کانٛہہ رِیَکشَنٕے دِوان، ژےٚ گٔیی گِرجہِ ہٕنٛدۍ دٔیِم فرٛٮ۪نٛڈ، کیٛاہ رووُے ژےٚ، ژٕ تہِ زَن بَنییَکھ یِہوٚے گِرجہِ ہِشی، خار چھُیے کِنہٕ دٕنَن دِمَے، مٔمی جی بوٗت نہ حظ گوٚوُم نہٕ کیٚنٛہہ، بہٕ چھَس اَسان اَتھ تُہٕنٛدِس اُردوٗوَس پٮ۪ٹھ، تُہۍ کوٗتاہ اُردو چھُو کَران، بیٚیہِ چھُنہٕ وُردو چھُنہٕ کیٚنٛہہ اُردو چھُ، اَدٕ اَسہِ نہ گِرجا آنٹی، تۄہہِ کیٛاہ چھُو تٔمِس ووٚنمُت، تۄہہِ چھُو تٔمِس سورُے پھِرٕ تھُرُے ووٚنمُت، اَدٕ اَسہِ ووٚن نہ سۄ تۄہہِ، سۄ آسہِ دَپان ییٚمِس چھَنہٕ تَگان کَتھٕے کَرٕنۍ، مگر توتہِ چھُ مرحبا مٔمی جی تۄہہِ، تُہۍ چھُو کوٗشِش کَران تٔمِس برابر پَکنٕچ، یہِ گوٚو واریاہ اَصٕل، اَدٕ أڑۍ چھِ یِوان جوٚمۍ زَن چھِ آسان چٲڑۍ تہٕ پھرٲڑۍ، کٲشرٮ۪ن چھَنہٕ ییٚتہِ کٲشرٮ۪ن سۭتۍ تَگان کَتھ کَرٕنۍ، تابحال کٔروٕ تۄہہِ گِرجا آنٹی سۭتۍ کَتھ، یہِ گوٚو واریاہ کیٚنٛہہ اَصٕل، بہٕ گٔیَس واریاہ خۄش، مگر تُہۍ چھُو نہٕ حظ کَتھٕ وَنان اُلٹہٕ پُلٹہٕ، اُردو چھُنہٕ بیٚیہِ کیٚنٛہہ، اُردو چھُ مٔمی جی، أتھۍ پٮ۪ٹھ آیوم اَسُن، أتھۍ پٮ۪ٹھ ٲسو وٕچھان بٕتھِ، بیٚیہِ گوٚو نہٕ مےٚ باقٕے کیٚنٛہہ، باقٕے چھَس بہٕ ٹھیٖک مٔمی جی۔ شایستہ جان، یہِ وَن تَم یہِ موج کَتہِ چھے، سۄ چھَنہٕ مےٚ ییٚتہِ کُنہِ نظری گژھان، بہٕ وَنہاس اورٕ مہ چھُے اَنُن کیٚنٛہہ، بہٕ گژھٕ ہِلال صٲبَس تہٕ رضیا جانَس بٕتھِ، تِم چھِنا اورٕ پَکان، تِمن ما چھِ وَتھ پَتہ، وۄنۍ گژھکھ بہٕ چوکَس تام، اگر اورٕ اَنُن آسٮ۪س کیٚنٛہہ بہٕ اَنہاس اورٕ، پَتہٕ گژھٮ۪م ییٚتہِ اَگادِ دَپٮ۪م ژےٚ چھُتھ نہٕ اورٕ کِہینۍ اوٚنمُت سۭتۍ۔ ڈیڈی جان، سُہ حظ ٲس وٕنیُک تام ییٚتھی مے نِش بِہِتھ، بَس اِتھَے کٔنۍ درٛاے سۄ نٮ۪بر، اَتہِ چھَم نہٕ پَیی کوٚت گٔے، اَدٕ تِمن کیٛاہ چھُ کَرُن پَژھٮ۪ن، تِمن چھُ کھیوٚن بَتہٕ، فِلحال دِمہوکھ اورٕ یِمَن چایہِ کَپ، یُتھ کال بہٕ سیُن کَرٕ تَیار، أنِو حظ کۄکَر پوٚت، بیٚیہِ أنِو ژامَن، یہِ ماز کوٚت أنِو یورٕ، یہِ چھِ ژھاوٕلۍ ماز، مےٚ چھُ اَتھ یِوان عجیٖبٕے مُشُک خبر کیٛاہ، سُہ نہ حظ رَنو نہٕ أسۍ، پٮ۪ٹھ چھو تۄہہِ ہِلال صٲبٕنۍ پَیی سُہ کوٗتاہ کٲک چھُ، سُہ چھُ دۄدَس ژھانڈان کٔنٛڈۍ، وۄنۍ یَتھ چیٖزَس کَتھٕ کَرنے آسان تہٕ تَتھ کَرِ نہ سُہ کَتھٕ، وۄنۍ کیٛاہ کَرو، سُہ چھُ اَسہِ تیُتھُے زام تُرُے تیز، مَما اَنو تیُتھ کیٚنٛہہ سیُن یَتھ سُہ کَتھٕ کَرِ، اِسلیے أنِو کۄکُر، بیٚیہِ أنۍتو ژامَن، بَس بہٕ ژھٕن سُہ رٔنِتھ، تِم کھٮ۪ن بَتہٕ میوٚن، خبر تِم نیرنا پَتہٕ اوٗرۍ واپسٕے کِنہٕ ییٚتہِ بیٚہن، تہِ چھَم نہٕ پَتہ کیٚنٛہہ، تہِ کَرِ مٔمی جی ڈِسایڈ، فِلحال أنِو تُہۍ یِہَن تہٕ وَلہٕ ژوٚٹ اَنہٕ بہٕ تیٚلہِ نٮ۪برٕ کَنۍ پانَے۔